اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، آز چھِ تٲریٖخ 4 جوٗن 2021، جماعت سٔتِم، مضموٗن کٲشُر، موضوٗع چھُ کمبل۔ ٹاٹھیو بچو، تُہۍ کٔرِو پنٕنۍ کِتاب، پنٕنۍ کِتاب کٔرِو صفہٕ نمبر 48۔ اَتھ پٮ۪ٹھ چھُ سبق لیکھِتھ کمبل۔ اَتہِ چھِ پٮ۪ٹھ کینٛہہ نٔے الفاظ: لاگہٕ لد، علامت، لیبارٹری، مٲل، موٚنٛڈمُت، شوٚژر، اخلاق، مۄلُت۔ لاگہٕ دار گٔے سُہ بٮ۪مٲرۍ یُس کٲنٛسہِ أکۍ سٕنٛز بٮ۪مٲرۍ بیٚکِس لَگہِ۔ یِتھ کٔنۍ آز کرونا وایرس چھُ، اَتھ چھِ وَنان لاگہٕ دار بٮ۪مٲرۍ۔ تہٕ علامت گٔے نِشان، اَمیُک نِشان، کانٛہہ تہِ بٮ۪مٲرۍ چھِ، یِمَن نِشٲنی چھِ گۄڈٕ تہِ یِوان۔ کٲنٛسہِ یۄس تہِ کانٛہہ بٮ۪مٲرۍ لَگہِ، تَتھ چھِ گۄڈٕ کینٛہہ نِشٲنی یِوان اَمچہِ۔ لیبارٹری گٔے سُہ جاے ییٚتٮ۪تھ ٹٮ۪سٹ چھُ یِوان بٮ۪مارٮ۪ن ہُنٛد کَرنہٕ۔ مٲل گوٚو کُنہِ چیٖزَس، بَتَس مٲل آسُن، کھٮ۪ن چٮ۪نَس مٲل آسُن۔ موٚنٛڈمُت گوٚو ژھیوٚٹ، شوٚژر گوٚو صفٲیی سان۔ اخلاق گٔے کٲنٛسہِ ہٕنٛدۍ اخلاق، تٔمِس اَصٕل چھا یا بُرٕ چھا، گوٚو تٔمۍ سُنٛد ورتاو کیُتھ آسہِ۔ مۄلُت گوٚو مَلدار۔ تہٕ وۄنۍ چھُ ماسٹر جِیَس تہٕ لٔڑکَن درمیان اَکھ کَتھ باتھ، اَکھ مُکالمہ چَلان کلاسَس منٛز۔ ماسٹر جی تہٕ لٔڑکہٕ چھِ پانہٕ ؤنۍ کَتھ کَران۔ ماسٹر جی جاوید احمدَس کُن۔ اَتہِ چھُ اَکھ لٔڑکہٕ جاوید احمد، ماسٹر جی جاوید احمدَس کُن وَنان، "ژےٚ ما سا چھے خبر زِ آفاق احمد کیٛازِ چھُنہٕ اَز تہِ سکوٗل آمُت؟" جاوید احمد: سَر، سٲنِس گامَس منٛز چھِ واریاہ شُرۍ بٮ۪مار۔ آفاقَس تہِ ووت 5 دۄہ تپھ تہٕ یٔڈ دود للوان۔ ماسٹر جی: سارنٕے شُرٮ۪ن چھا یِہوٚے دود؟ جاوید احمد: تِمن چھُ أچھن لیٚدریر پھیوٗرمُت۔ آفاق احمد اوس وَنان زِ تَس چھُ پٮ۪شابَس تہِ لیوٚدُر رنٛگ۔ مٲل چھُس نہٕ کینٛہہ، مگر درٛۄکہٕ چھِس یِوان۔ سجاد احمد: سر، سٲنِس محلس منٛز تہِ چھِ واریاہن شُرٮ۪ن یِہوٚے حال۔ ماسٹر جی: اہن سا، تہٕ دۄہے چھُسو نا وَنان زِ صحتُک گژھِ خیال تھاوُن۔ چھُنا ووٚنمُت بُزرگو، زُو اوٚر تہٕ جہان اوٚر۔ مکھن لال، وۄنۍ چھُ بیٛاکھ لٔڑکہٕ اکھ مکھن لال۔ یہِ چھُ ماسٹر جِیَس وَنان، سر، میٛانہِ بیٚنہِ تہِ کوٚرُن اوترٕ دود، ڈاکٹر صٲبن ووٚن زِ أمِس چھِ کامبل۔ جاوید احمد: سر، کامبل کیٛاہ گوٚو؟ ماسٹر جی: کامبل چھِ اکھ بٮ۪مٲرۍ یُس ناصاف آب چٮ۪نہٕ سۭتۍ پھٔہلان چھِ۔ جاوید احمد: سر، اصلی کتھ تانس چھِ یہِ دود کران؟ ماسٹر جی: ژکہِ چھِ یہِ جگرٕچ بٮ۪مٲرۍ، یتھ نہ أسۍ کرٛیٚہنہٕ ماز تہِ ونان چھِ۔ کرٛیٚہنہٕ مازس ییٚلہِ خرٲبی گژھان چھِ، سُہ چھُنہٕ پنٕنۍ کٲم کٔرِتھ ہٮ۪کان۔ امہِ بٮ۪مارِ ہٕنٛز لاگ چھِ وایرس اورٕ یورٕ تاران۔ وایرس چھِ تِم لۄکٕٹۍ مگر طاقتور کیٚمۍ، یِم نہٕ أچھو سۭتۍ بوزنہٕ یِوان چھِ۔ مکھن لال: سر، انسانس کِتھ کٔنۍ ترِ فِکرِ زِ شوٹھس چھِ کامبل؟ ماسٹر جی: بوز سا گوٚبریا، انسان سٕنٛدِس جگرس چھِ واریاہ بٮ۪مارِ مُتٲثر کران۔ کامبل بٮ۪مارِ چھِ پانٛژھ درجہٕ۔ کامبلہِ ہٕنٛدِس بٮ۪مارس چھُ أچھن لیٚدریر پھیران، مٲل چھُس نہٕ روزان تہٕ درٛۄکہٕ چھِس یِوان تہٕ تپھ چھُس کھسان۔ یہِ بٮ۪مٲرۍ چھِ لۄکٹہِ پٮ۪شابُک تہٕ خوٗنُک ٹٮ۪سٹ کرنہٕ سۭتۍ ننان۔ جاوید احمد: سر، امہِ بٮ۪مارِ ہٕنٛدۍ بیوٚن بیوٚن درجہٕ کم چھِ؟ ماسٹر جی: بوز سا، گۄڈٕنِکِس درجس چھِ وَنان ہیپاٹائٹس اے۔ یہِ بٮ۪مٲرۍ چھِ اَکہِ نِکہِ جراثیٖم سۭتۍ لگان۔ اکھ أکۍ سُنٛد موٚنٛڈمُت ژھیوٚٹ کھٮ۪نہٕ سۭتۍ، مٲدان نیرنہٕ پتہٕ اَتھٕ تہٕ بُتھ وارٕ پٲٹھۍ نہٕ چھلنہٕ سۭتۍ، گنٛدِ تہٕ پاکوُنَے آب چٮ۪نہٕ سۭتۍ چھِ یِم بٮ۪مارِ نَوان تہٕ پھٔہلان تہِ۔ مکھن لال: سر، امہِ بٮ۪مارِ ہٕنٛز علامژ تہِ ؤنۍتو اَسہِ۔ ماسٹر جی: کینٛہہ علامژ وَنہِ مےٚ گۄڈَے، توتہِ گژھِ یاد تھاوُن۔ امہِ بٮ۪مارِ ہٕنٛز علامژ چھِ تپھ کھسُن، مٲل کم سپدُن، درٛۄکہٕ یِنۍ، یٔڈ دود، لۄکُٹ پٮ۪شاب، لیٚدروٕنۍ ہیوٗ گژھُن تہٕ أچھن زردی پھیرٕنۍ۔ سجاد احمد: جناب، امہِ بٮ۪مارِ ہُنٛد دوٚیِم درجہٕ کُس چھُ؟ ماسٹر جی: اتھ چھِ ونان ہیپاٹائٹس بی۔ یہِ کامبل چھِ اَکہِ جراثیٖم سۭتۍ، یُس زا شُرٮ۪ن پننٮ۪ن لاگہٕ لدٕ ماجن نِش تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ لاگہِ لد انجیکشن سٕژنیو سۭتۍ یا بدنہٕ کِس کُنہِ حصس نقشہٕ کھننہٕ سۭتۍ چھِ لٲرِتھ ہٮ۪کان۔ اگر یہِ بٮ۪مٲرۍ واریاہس کالس روزِ، کرٛیٚہنہٕ مازس ہیٚکہِ کینسر تہِ گٔژھِتھ۔ جاوید احمد: امہِ بٮ۪مارِ نِش کِتھ کٔنۍ ہٮ۪کو بٔچِتھ؟ اوٚنٛد پوٚک تھٲیِو صاف، ہمیشہِ چیٚیِو گرٛٮ۪کنٲوِتھ ترٛیش، ڈاکٹر صٲبَس نِش ٲسِو مشوَرٕ کران حٲصِل، ورزش ٲسِو کران، رٕتۍ اخلاق ٲسِو ورتاوان، کانٛہہ کاملہِ بٮ۪مار سُنٛد ژھیوٚٹ مہٕ کھیٚیِو، نم ٲسِو کاسان۔ وۄنۍ گوٚو، بٮ۪مارَس چھِ اَتھٕ لاگنہٕ سۭتۍ یا ہوا سۭتۍ چھِنہٕ یہِ بٮ۪مٲرۍ لاران۔ تہٕ ٹاٹھیو بچو، آز گوٚو یُتُے، پگاہ پَرو أسۍ بیٚیہِ ہنا سبق۔ تہٕ بِہِو آز خۄدایَس حوالہٕ۔ فی امان اللہ۔